آ، مےٚ کٔرٕکھ چندٕ ژوٗر تہِ، پونٛسہٕ تہِ نِیَکھ، چندو منٛز تہِ یہِ اوس تہِ تہِ نیوٗکھ۔ وۄنۍ کر ژٕ مہربٲنی، ژٕ کر فٕلایٹ کینسل تہٕ نَیہِ ہفتہٕ ہیٚکَکھ ژٕ یِتھ وۄنۍ۔ السلام علیکم۔ وعلیکم السلام۔ یہِ صاحب کَتہِ حظ؟ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، صحت ٹھیٖک؟ صاحب کَتہِ؟ صاحب چھُ اوٗرۍ، کیٛازِ خٲرٕے اوسا؟ ہَتہٕ حظ، مےٚ گٔے نا راتھ سۄ ژوٗر مارکیٹَس منٛز، مےٚ نِیَکھ واریاہ رقم، نیوٗکھ بیگ ویگ ہٮ۪تھٕے، تہٕ وۄنۍ اوسُم یہِ۔ بِلکُل، بِلکُل۔ تُہۍ کٕم چھِو؟ نہ حظ، مےٚ زانٮ۪کھ نہٕ ژٕ، مےٚ دُنیا زانہِ۔ نہ حظ، نہ، بہٕ نَے زانہو نہٕ۔ مےٚ وَنان خۄجہِ صٲب، خۄجہِ صٲب۔ خۄجہِ صٲب گوٚو حظ تُہی؟ اَہَن حظ۔ بِہِو حظ ہوٚتھَسَن۔ بِہِو حظ، بِہِو حظ، صاحب۔ اَتھ بارَس منٛز کَرو کَتھ۔ تۄہہِ، یہِ کَتہِ گٔے؟ ژوٗر کَتہِ گٔے؟ ژوٗر گٔے مارکیٹَس منٛز۔ مےٚ ٲسۍ ٹرٛانسفر کران رۄپیَس 10، 20، 25 لَچھ تہٕ مےٚ اوس خۄجہِ باے، مےٚ اوس ایرپورٹ واتُن۔ مےٚ چھُنہ خۄجہِ باے بیٚہوان توٗرۍ۔ راتھ کریون فون، ہے، بہٕ تَرٕ، مےٚ چھِ فٕلایٹ 4، 4:30 بجے تہٕ مےٚ اوس گژھُن ایرپورٹٕے۔ اَدٕ بہٕ ووتُس مارکیٹ تہٕ مےٚ تھٲوِکھ مےٚ پٔرٕس۔ تَتہِ چھِ چندٕ ژوٗر زبردست مَتیمٕتۍ، چندٕ ژوٗر زبردست۔ وۄنۍ گوٚژھ یہِ صاحبٕے یُن تہٕ۔ صاحب چھُ میٖٹِنٛگ منٛز تہٕ تٔمِس لَگہِ تھوڑا ٹایم لَگہِ تٔمِس۔ وۄنۍ کَرٕ ہا بہٕ سر یہِ ہسا یہِ اِنتظارٕے صاحبَس کِنہٕ؟ نہ حظ خۄجہِ صٲب، تۄہہِ نیٖرِو، صاحب واتہِ اورٕ، چندٕ ژوٗرَس کَڑو نار أسۍ، سُہ چھُنہٕ ٹٮ۪نشَن کینٛہہ۔ ییٚلہِ چٲنۍ وۄنۍ ضروٗرت پیٚیہِ، تیٚلہِ کَرو أسۍ فون، تیٚلہِ واتٮ۪کھ ژٕ یور۔ تیٚلہِ نیرٕ بہٕ، ہاں؟ آ، نیٖرِو، نیٖرِو رۄبَس حوالہٕ، کینٛہہ چھُنہٕ ٹٮ۪نشَن، مہ ہیٚیِو تُہۍ کِہیٖنۍ۔ پونٛسہٕ گژھن چٲنۍ کُن، ژٕ مہ بَر ٹٮ۪نشَن کِہیٖنۍ۔ اچھا، تیٚلہِ نیرو أسۍ، ہاں؟ نیٖرِو، نیٖرِو رۄبَس حوالہٕ۔ آ، السلام علیکم۔ اہن حظ، ٹھیٖک پٲٹھۍ، ژٕ چھُکھ ٹھیٖک؟ آ، بِلکُل، بِلکُل۔ آ، صاحب چھُ اوٗرۍ، بِلکُل۔ صاحب واتہِ یور، سُہ چھُ میٖٹِنٛگ منٛزٕے فی الحال۔ چلو، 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 لَگَس ٹھیٖک، کینٛہہ چھُنہٕ پَرواے، چلو۔ چلو، آ، چلو حظ، ٹھیٖک چھُ۔ اَدٕ سا حظ۔ السلام علیکم سر۔ وعلیکم السلام۔ اچھا، گوٚو ٹھیٖک۔ بیٚیہِ سا عرفان صٲب۔ سر، ایپلِکیشن ترٛایہِ حظ ییٚمۍ خۄجہِ صٲب، أمِس حظ کیٛاہ تام پونٛسہٕ لُٹومُت حظ چھُکھ۔ بیٚہہ، بیٚہہ، بیٚہہ۔ اوہ، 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 خۄجہِ صٲب تہِ چھُکھا لوٚٹومُت؟ خۄجہِ صٲب تہِ حظ لوٚٹوکھ۔ سُہ حظ اوس واریاہ، لگ بگ واریاہ نۄقصان گوٚمُت، واریاہ نۄقصان، 25 لَچھ نقدی، بیٚیہِ پٔرٕس ؤرٕس، باقٕے کارڈ وارڈ مارکیٹَس منٛز بیٚیہِ۔ یِمو ژوٗرو تھوٚو نہٕ کِہیٖنۍ۔ أمِس حظ ووٚن مےٚ، سُہ اوس فون۔ یِم چھِ تیٖر گان تہِ کران تباہ۔ چھِنہٕ کُنہِ جایہِ گٲڑۍ تھاوان کھڑا اِنسان، تَتھ نِوان ٹٲر کٔڑۍ کٔڑۍ۔ وۄنۍ کیٛاہ کَرو؟ یَتھ چھِ کَرٕنۍ ہر حال میں، یہ سب چور پکڑنا ہوگا۔ بِلکُل سر۔ یِم چھِ اَنٕنۍ سٲری۔ اہن حظ۔ ژوٗر رٔٹِتھ کُنہِ تہِ صوٗرتَس منٛز۔ تہٕ بہٕ تھاوٕ یَتھ دستخط کٔرِتھ۔ ٹھیٖک حظ سر۔ یِم آٹو ژوٗر، تیٖر ژوٗر، گُپن ژوٗر، زنان درٛال ہٮ۪تھ اَنٕنۍ رٔٹِتھ۔ یُس تہِ زنان درٛال آسہِ، چھُنہ پتہ لگان، پُلیٖسَس نِش ما چھِ ژوٗرِ روزان۔ بِلکُل۔ یِم چھِ اَنٕنۍ سٲری۔ اہن حظ سر، یِمو چندٕ ژوٗرو چھُ دُنیا کوٚرمُت وٲران۔ یِم نہٕ خۄجَس چھِنہٕ یِم پٔژمٕتۍ۔ یِم چھِنہٕ کانٛہہ کارا کارا دِوان ییٚتہِ کٔشیٖرِ منٛز کرنہٕ۔ ییٖتۍ یِم چندٕ ژوٗر چھِ مَتیمٕتۍ۔ کٲنٛسہِ چھِ آسان 400 چندَس، نیوٗہَس چندَے پرٛٲٹِتھ، سُہ چھُنہٕ کُنہِ لایق روزان پَتہٕ۔ اوترٕ تہِ آیہِ اَکھ شکایت، اَسہِ نہ حظ چھُنہٕ بَنان ہسپتالَن منٛز تہِ گژھُن۔ نِوان موبایِل، نِوان کیش، نِوان کٲنٛسہِ 400۔ وۄنۍ کیٛاہ کَرو؟ مگر ترٛاوٕنۍ چھِنہٕ یِم۔ بِلکُل۔ عرفان صٲب، بیٚیہِ چھِ یِم یہِ ہسا چندٕ ژوٗر مَتیمٕتۍ، یِم چھِنہٕ کُنہِ لایق تھاوان نفرَس۔ سُہ کَتھ پٮ۪ٹھ واتہِ پَتہٕ گَرٕ؟ ہسپتالَن منٛز چھِ یِم زیادَے پَہنَتھ کَران ژوٗر۔ بوٗزوا؟ ٹھیٖک حظ سر۔ ہیلو۔ سر، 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 درٛاس، درٛاس، درٛاس۔ سر۔